اکھ طریٖقہٕ چھُ جٲیز، اتھ ہیٚکہِ نہٕ کٕہٕنۍ اِنکار۔ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ یہِ ویڈیو کلپ چھِ یتھ متعلق، لۄکٹِس بچس ہیٚکوا زیارتس پٮ۪ٹھ زرٕ کٲسِتھ؟ کینٛہہ جٲہِل لُکن ہُنٛد خیال چھُ یہِ، اہلِ سنت والجماعت بریلی ہُنٛد طریٖقہٕ چھُ یِہوٚے، یِم ہسا چھِ پننٮ۪ن بچن زیارتس پٮ۪ٹھ زرٕ کاسان۔ یہِ چھِ سراسر غلط یہِ کتھ ونان۔ اہلِ سنت والجماعت بریلی چھِ یہِ ونان، لۄکٹِس بچس ہیٚکو نہٕ ٹوٹل زیارتس پٮ۪ٹھ زرٕ کٲسِتھ۔ کم لُکھ چھِ پننٮ۪ن بچن زرٕ کاسان زیارتس پٮ۪ٹھ؟ تِمن انسانن چھِ لا علمی، امے سببہٕ چھِ زیارتس پٮ۪ٹھ تِم زرٕ کاسان۔ یہِ عمل چھِ سنتس خلاف، بلکہِ اسلام چھِ یہِ ہیٚچھناوان اسہِ، ییٚمہِ جایہِ ولی کٲمل دفن آسہِ، خداے سُنٛد ٹوٹھ دفن آسہِ، اور گٔژھِو، اتہِ کٔرِو عزت، اتہِ کٔرِو احترام۔ اہلِ سنت والجماعت بریلی چھِ یہِ درس دِوان، ییٚتہِ خداے سُنٛد ٹوٹھ آسہِ، اور یِمن بزرگانِ دیٖنن کٔرِو عزت، اتہِ کٔرِو احترام۔ اور اہلِ سنت والجماعت چھنہٕ کُنہِ جایہِ یہِ ونان کینٛہہ، تُہۍ نِیِو سا پنٕنۍ بچہِ اور نِیِو سا زیارتس پٮ۪ٹھ، یِمن کٲسِو أتی زرٕ۔ زرٕ چھِ آسان مُکرِ، امے سببہٕ چھِ آسان یِم 7 دۄہن اندر اندر کاسنہِ۔ اگر تُہۍ یِم زرٕ زیارتس پٮ۪ٹھ کٲسِو، گوٚو امیُک مطلب تُہۍ چھِو مُکُر تتہِ کاسان، بلکہِ تتہِ چھِ پٲکی سان گژھُن، تتہِ چھِ عزت کرُن، تتہِ چھِ احترام کرُن، نہٕ کہِ تتہِ چھِ مُکرِ زرٕ کاسنہِ۔ یہِ طریٖقہٕ چھِ کٲفرن ہُنٛد، یہِ تِم تہِ چھِ پننٮ۪ن بچن مس کاسان اور تِم چھِ گنگاہس پٮ۪ٹھ نِوان تتہِ کاسان۔ اس لیے یہِ عمل چھُنہٕ ٹوٹل درست کینٛہہ۔ اہلِ سنت والجماعت بریلی چھِ ٹوٹل اتھ چیٖزس انکار کران۔ پنٕنۍ بچہِ مہ سا نِیُکھ زیارتن پٮ۪ٹھ، تتہِ چھُ پتہٕ زرٕ کاسان اور یِم زرٕ چھِ مُکرِ، بلکہِ اتھ زیارتس پٮ۪ٹھ چھِ پٲکی سان گژھُن اور اتہِ چھِ عزت کرُن، اتہِ چھِ احترام کرُن، نہٕ کہِ اتہِ چھِ گندگی تراوٕنۍ۔ یہِ عمل چھِ سنتس خلاف۔ یِم تہِ پیرگی کران چھِ، تِم چھِ پننٮ۪ن مُریٖدن یہِ ونان، ژےٚ زیٚیی اولاد اور یہِ نِن سا فلٲنۍ زیارتس پٮ۪ٹھ، أمِس کاس سا تٔتی زرٕ۔ بلکہِ تِم پیٖر تہِ چھِ یہِ غلط کتھ ونان، تِمن ہُنٛد یہِ عقیٖدٕ چھُ واریاہ غلط۔ اکھ طریٖقہٕ چھُ جٲیز، اتھ ہیٚکہِ نہٕ کٕہٕنۍ انکار کٔرِتھ۔ اتھ متعلق چھِ اہلِ سنت والجماعت فرماوان، یہِ ہسا چھِ درست عمل۔ اگر یہِ نیت آسہِ کٔرمٕژ، اگر مےٚ اولاد زاو، چاہے کوٚٹ یا کوٗر، بہٕ ہسا نِمہٕ زیارتس پٮ۪ٹھ کڑبر یا ژھاوُل، یہِ عمل چھُ درست۔ ییٚمہِ ساتہٕ تُہۍ تور نِوان چھِ اور اگر تۄہہِ ذبح کرنہٕ وِزِ ولی کٲمل سُنٛد ناو ہیوٚت ذبح کرنہٕ وِزِ، اور یہِ جانور چھِ تیٚلہِ حرام گژھان۔ اتہِ چھِ أسۍ ناو ہٮ۪وان، بسم اللہ اللہ اکبر۔ یتھ جانورس ذبح کرنہٕ وِزِ بسم اللہ اللہ اکبر گوٚو اور سُہ جانور چھُ حلال بنان۔ اگر ولی کٲمل سُنٛد ناو تمہِ ساتہٕ ہٮ۪مو اور یہِ جانور چھُ حرام گژھان۔ اور یہِ عمل چھُ درست، مگر لۄکٹِس بچس چھِنہٕ زرٕ کاسنہِ ٹوٹل زیارتس پٮ۪ٹھ جٲیز کینٛہہ۔ یہِ چھُ کٲفرن ہُنٛد طریٖقہٕ۔ اگر تُہۍ یہِ بُرٕ عمل رُکاوُن چھِو یژھان اور تیٚلہِ کٔرِو یہِ ویڈیو کلپ باقین تام تہِ شیئر۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔